ؤتھے تاوَن زٔدی، کٔژ بجے؟ ژٕ کیٛاہ وٕنہِ شۄنٛگتھٕے؟ خٲرٕے چھے؟ مٔمی، بہٕ حظ آسہٕ ہا ٲدۍ ؤژھمٕژ، مگر بہٕ حظ چھَس آز بٮ۪مار۔ مےٚ نہ حظ چھَنہٕ طبیعت آز ٹھیٖک کِہیٖنۍ۔ ہے، لوگتھٕے ژےٚ ڈرٛاما ییٚتہِ؟ کِژھ بٮ۪مار چھَکھ ژٕ؟ بٔلۍ چھَکھ ناٹک کران۔ بہٕ کَرٕ نہٕ کٲم وٲم کِہیٖنۍ، ییٚتہِ چھےٚ پانَے کَرٕنۍ سارے کامہِ۔ مٔمی، تۄہہِ حظ چھُ میون پَے، بہٕ نہ حظ چھَس نہٕ زٕہٕنۍ لاگان ڈرٛاما۔ بہٕ حظ چھَس آز پٔزۍ پٲٹھۍ بٮ۪مار، آز کٔرِو حظ تُہۍ پانَے وارٕ وارٕ کٲم۔ ہے، مےٚ چھِ پَے، وۄتھ تھوٚد جلدی چھَلہِ بانہٕ، بیٚیہِ بَناو پانَس خٲطرٕ چاے۔ چاے واے دِیہِ نہٕ ییٚتہِ کٕہٕنۍ۔ یور تَرِ نہٕ چاے کٕہٕنۍ، اگر چاے چھے چیٚنۍ، نیر بَناو پانَے۔ بیٚیہِ چھی بانہٕ چھَلٕنۍ راتہٕ پٮ۪ٹھٕکۍ۔ ٹھیٖک حظ چھُ مٔمی۔ ہاے خۄدایو، وۄنۍ کَس باوٕ بہٕ پَنٕنۍ حال؟ بہٕ چھَس ییٖژاہ بٮ۪مار، مگر میٛٲنۍ یہِ ہَش چھَنہٕ سَمجھٲنی۔ أمِس کَتہِ بیٚہہِ بہٕ چھَس بٮ۪مار۔ خۄدایا، وۄنۍ کَر ژٕے رحم۔ ہے راتہٕ کرٛٲجی، بَنٲوتھے چاے؟ بۄچھے لٔج، پَتہٕ کَر بَناوَکھ ژٕ چاے؟ مٔمی، ییٚکیٛاہ بَناوان حظ چھَس، وٕنہِ حظ لَگَن لگ بگ 5-10 مِنَٹ اَتھ۔ بَناو جلدی، اَمہِ پَتہٕ چھی بانہٕ تہِ چھَلٕنۍ، راتہٕ پٮ۪ٹھٕکۍ بانہٕ چھی چھَلنَے۔ مٔمی، بہٕ نہ حظ ہٮ۪کہٕ نہٕ آز ییٖژاہ کٲم کٔرِتھ، بہٕ حظ چھَس واریاہ زیادٕ بٮ۪مار۔ بہٕ حظ گژھٕ ہا ڈاکٹرَس نِش کُنہِ جایہِ۔ ہے، بکواس کَر بنٛد، بہٕ نَے ترٛاوَتھ نہٕ یَلہٕ کِہیٖنۍ۔ توتہِ چھی پَلو چھَلٕنۍ۔ ییٚتہِ چھی باتھ روٗمَس منٛز پَلو مِشیٖنہِ منٛز ترٛٲیِتھ، تِم چھَل۔ بہٕ مانَے نہٕ تیٖتِس کِہیٖنۍ، اگر بٮ۪مار تہِ چھَکھ توتہِ مانَے نہٕ بہٕ کِہیٖنۍ۔ تِم پَلو چھی ضروٗری چھَلٕنۍ۔ ٹھیٖک حظ چھُ مٔمی، بہٕ حظ چھَلہٕ۔ ہاے خۄدایو، وۄنۍ کیٛاہ کَرٕ بہٕ؟ ییٖژاہ بٮ۪مار چھَس بہٕ، توتہِ چھِ یہِ ظٲلِم ہَش مےٚ پٮ۪ٹھ ظُلُم کَران۔ أمِس چھَنہٕ سَمجھی یِوان۔ یہِ چھِ توتہِ وَنان، بانہٕ چھَل، پَلو چھَل۔ یہِ گژھِ ہے وَنٕنۍ ڈاکٹرَس گژھ، نیر پانَس کَرناو علاج، مگر یہِ کَتہِ مانہِ یورٕچ کَتھ؟ ہے فقیٖرَن ہٕنٛزی، ژےٚ کوٚتُے ٹایم گٔے باتھ روٗمَس منٛز؟ چھٔلتھے پَلو؟ أکہِ چھَلان حظ چھَس۔ مٔمی، بیٚیہِ مہ حظ کٔڑِو میٛانٮ۪ن گَرِکٮ۪ن لیٚکھ، تِمو کیٛاہ حظ کوٚرہو تۄہہِ؟ ہے، نَتہٕ کیٛاہ چھَکھ نا فقیٖرَن ہٕنٛز؟ ژٕ وَن تہٕ، ژےٚ کیٛاہ اوٚنُتھ دہیجَس منٛز اَسہِ؟ کِہیٖنۍ اوٚنُتھ نہٕ۔ مٔمی، تُہۍ حظ چھِو زیادتی کَران وۄنۍ، یہِ حظ گٔے زیادتی۔ ژٕ چھَکھے مےٚ ہیٚچھناوان زیادتی کیٛاہ گٔے؟ ٹھٔہر، ژےٚ تارَے بہٕ فِکرِ۔ ہے ہے خۄدایا، کُس ظُلُم چھُم ییٚتہِ، ییٚتہِ چھَم ستاوان واریاہ۔ ہے، وٕنہِ کیٛاہ ستامَکھ مےٚ ژٕ ییٚتہِ؟ وٕنہِ ہے گٔے ژےٚ ؤری ییٚتہِ، گژھِ نَے ژےٚ ٹایم برٛونٛہہ کُن، برٛونٛہہ کُن، ژےٚ تارَے بہٕ فِکرِ۔ رُخسانہ، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ وَدان؟ خٲرٕے چھے؟ ہے، مےٚ حظ گٔے پٔتِم 3 دۄہ بٮ۪مار۔ مےٚ حظ چھِ چاے تہِ پیٚمٕژ پانَے بَناوٕنۍ، بَتہٕ تہِ، کٲم تہِ پیٚیَم کَرٕنۍ۔ تہِ حظ ٲسٕم نہٕ چٲنۍ موج مانٲنی۔ أمۍ حظ سَتٲونَس بہٕ واریاہ۔ أمۍ حظ دیُت نہٕ ڈاکٹرَس نِش تہِ گژھنہٕ۔ دوٚپُن، "ژےٚ لوگُتھ ڈرٛاما، ژےٚ لوگُتھ ڈام۔" کینٛہہ پَرواے چھُنہٕ رُخسانہ، بہٕ سَمجھاوَن پانَے مٔمی، مہ ہےٚ ژٕ ٹٮ۪نشَن، تٔمِس وَنہٕ بہٕ پانَے۔ وۄنۍ کیٛاہ حظ سَمجھاوان ژٕ؟ ہے، سۄ حظ چھِ مےٚ ڈیلی ٹارچَر کَران۔ ییٚمہِ زِندگی نِش بہتر حظ چھُ مَرُن۔ نَتہٕ حظ گژھٕ بہٕ پَنُن مالیُن واپَس۔ ییٚتہِ کیٛاہ حظ کَرٕ بہٕ؟ یہِ حظ چھِ مےٚ ٹارچَر کَران ڈیلی۔ مہ ہےٚ ژٕ ٹٮ۪نشَن، بہٕ گژھٕ أکیٛاہ پنٛنہِ ماجہِ نِش، بہٕ وَنہٕ أمِس کیٛاہ دٔلیٖل چھِ۔ مٔمی، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ چھَہَن یہِ رُخسان سَتاوان ڈیلی بِچٲر؟ أمۍ کیٛاہ کوٚرنَے ژےٚ؟ ہو، واہ واہ، ژٕ بیٛاکھ سَمجھاونہِ مےٚ۔ وۄنۍ گژھکھ نا ژٕ زَنانہِ ہُنٛدُے، موج گٔژھی پَنٕنۍ مٔشتٕے۔ مٔمی، کیٛاہ گٔے ژےٚ؟ ژٕ وٕچھ، یہِ بِچٲر کِتھ کٔنۍ چھے ژےٚ کَتھ کَران، کِتھ کٔنۍ چھے عزت کَران۔ یہِ چھے ژےٚ پَنٕنۍ موج سَمجھان، مگر ژٕ چھَہَن نہٕ پَنٕنۍ کوٗر سَمجھان کِہیٖنۍ۔ یہِ چھِ واریاہ زیادٕ گۄناہ کانٛہہ سَتاوُن یِتھ کٔنۍ ہنٛگہٕ منٛگہٕ۔ یہِ چھِ واریاہ زیادٕ گۄناہ۔ چون غرضا کیٛاہ، بہٕ گژھٕ ہا پانَے گَرِچہِ سارے کامہِ کَرنہِ؟ یہِ کَمہِ باپَتھ آیہِ تیٚلہِ یور؟ أمِس چھِنا کٲمہ وٲمہ کینٛہہ کَرٕنۍ؟ یہِ کیٛاہ دۄہَس بیٚہیا آرامَس؟ ہَتَے مٔمی، یہِ کَتہِ چھِ بِچٲر آرامَس بیٚہوان؟ یہِ بِچٲر ییٖژاہ کٲم چھِ کَران۔ وۄنۍ آز گٔے بٮ۪مار، 2-3 دۄہ گٔیَس بٮ۪مار تہٕ تَمہِ موٗجوٗب کٔرٕن نہٕ زیادٕ کٲم کِہیٖنۍ۔ مگر ژےٚ کیٛاہ چھُے أمِس بۄکھچُمُت؟ ژےٚ چھے یہِ توتہِ بِچٲر کٲم کَرنٲومٕژ زیادٕ۔ یہِ چھِ واریاہ زیادٕ بٮ۪مار گٔمٕژ، یہِ چھِ گۄڈٕ ڈاکٹرَس نِش نِنۍ۔ اہن حظ، ژٕ نِہَن ڈاکٹرَس، اگر یِتھ کٔنۍ بہٕ گژھٕ ہا نا بٮ۪مار، مےٚ پرٛژھہاکھ نہٕ کِہیٖنۍ۔ یہِ نِہَن گۄڈٕ یَتھ ڈاکٹرَس۔ ناے مٔمی، یہِ چھے ژےٚ غلط فہمی۔ مےٚ خٲطرٕ چھِو تُہۍ دۄنوَے زیادٕ اِمپاٹَنٛٹ۔ یِتھ کٔنۍ یہِ چھِ مےٚ اِمپاٹَنٛٹ، تِتھَے کٔنۍ چھَہَم ژٕ تہِ موج، تِتھَے کٔنۍ چھَہَم ژٕ تہِ اِمپاٹَنٛٹ۔ یہِ بِچٲر چھِ وٕنکٮ۪ن بٮ۪مار، مہٕ کَر أمِس پٮ۪ٹھ ظُلُم، یہِ چھِ واریاہ زیادٕ گۄناہ۔ وۄتھ رُخسانہ، لاگ پَلو، ژٕ نِمَتھ بہٕ ڈاکٹرَس نِش۔ بہٕ حظ گژھے مگر اَپٲری مالیُن، بہٕ یِمہٕ نہٕ یور کِہیٖنۍ۔ یہِ چھِ مےٚ سَتاوان ڈیلی ہنٛگہٕ منٛگَس پٮ۪ٹھ۔ وۄنۍ کوٗتاہ کَرٕ بہٕ برداش؟ ٲخٕر چھَس بہٕ تہِ اَکھ اِنسانٕے۔ رُخسانہ، صبر کر۔ وٕچھ، تُہۍ چھِو مےٚ خٲطرٕ دۄنوَے اِمپاٹَنٛٹ۔ اگر بہٕ ژےٚ کَرے سپوٹ، میٛٲنۍ موج چھِ وَنان، ژٕ چھُکھ زَنانہِ ہُنٛد۔ اگر ماجہِ کَرٕ سپوٹ، تہٕ پَتہٕ چھِ ہم ژٕ ناراض گژھان۔ مہربٲنی کٔرِتھ ژٕ مہٕ کر رِشتہٕ پَنُن خراب کِہیٖنۍ۔ اگر ژٕ گَرٕ گژھکھ، پَتہٕ چھِ یہِ فِتنہٕ بَڑان۔ یِتھ کٔنۍ چھُ دوٗرٮ۪ر گژھان۔ مہربٲنی کٔرِتھ ژٕ روز ییٚتی۔ تہٕ بہٕ دِمہٕ نہٕ ژےٚ پٮ۪ٹھ ظُلُم گژھنہٕ وۄنۍ بِلکُل کِہیٖنۍ۔ ژٕ تھاو مےٚ پٮ۪ٹھ بروسہٕ واریاہ زیادٕ، کِہیٖنۍ بُرٕ گژھِ نہٕ وۄنۍ ژےٚ پٮ۪ٹھ۔